ٲٹھمہِ سال، یعنی 2 اپریل 2008 منٛز کوٚر حامد صٲبن بظٲہِر ییٚمہِ دُنیا نقل۔ تَمہِ پٮ۪ٹھ ووت، تَمہِ برونٛٹھ ٲسۍ أسۍ مناوان، اوس سُہ پننِس پیٖرس سُنٛد دۄہ مناوان، اَمہِ پٮ۪ٹھ چھِ أسۍ وۄنۍ پننِس پیٖرس سُنٛد دۄہ مناوان۔ آسان اَسہِ انتظام کوٚرمُت یِہِنٛدِ کھٮ۪نُک، یِہِنٛدِ چٮ۪نُک، بیٚہنُک۔ تہٕ دۄہس راتس چھِ أسۍ ختمات المعظمات، درود اذکار، بیٚیہِ محفل سمٲعی چھِ روح پرور محفل منعقد سپدان۔ مشہوٗر و معروٗف صوٗفی بُزرگ رجب حٲمِد صٲب رحمتہ اللہ علیہ سُنٛد عُرسہِ مُبارک مناونہٕ چھُ یِوان۔ تہٕ یہِ عُرسہِ مُبارک چھُ تِہنٛدِس یومِ وِصالس پٮ۪ٹھ مناونہٕ یِوان۔ صحبت حٲصِل سپدے تہٕ یِم سپدے اَتھ صوٗفیتس یوٗتاہ قریٖب تہٕ یِمو کوٚر یِہُنٛد اَمیُک مواد حٲصِل۔ حٲمِد صٲب زاے 1910 منٛز، اَمہِ پتہٕ کٔرۍ یِم 12 ؤری کوٚر یِمو مرشد میٖرک صٲب شالمور عیان وٕنکٮ۪ن ما، تہٕ بیٚیہِ اوس عیٖد تہِ ٲس یِمنٕے دۄہن، تہٕ تَمہِ موٗجوٗب کوٚر اَسہِ یہِ پوسٹ پون، نیوٗ پَتھ 16 اپریل، تہٕ بیٚیہِ ؤرۍ مَناوو أسۍ اِنشاء اللہ پنٛنِسٕے دۄہَس 2 اپریل۔ کانٛہہ مشہوٗر شعر ییٚمہِ سۭتۍ تۄہہِ ہٕنٛدِس دِلس اکھ الگ زیٖنت بخشان چھُ، سُہ کانٛہہ شعر رجب حٲمِد صٲبُن؟ اگر أسۍ وَنو، وٕنکٮ۪ن چھُ یِوان مشہوٗر، أمِس چھُ ساسہٕ بٔدۍ۔